صلی اللہ علیک یا رسول اللہ، سلام علیک۔ کرت جود و کرم بلای لگ، کاستم از ستم بلای لگ۔ یا اللہ صلی علیک یا رسول اللہ، وسلم علیک یا۔ عشق کٮ۪ن پیالن مےٚ جام بٔرۍمٕتۍ، چکھنا از یہِ تم بلاے لگے۔ اللہ صلی لولکُے تب دِلس مےٚ وارٕ ژھُنمُت، یا نبی دوا دِتم بلاے لگے۔ یا اللہ صلی چون آسُن ٹھیکان بہٕ جایہِ جایہِ، بردم از حالم بلا لگے۔ صلی یا رسول اللہ۔ چٲنۍ اوصاف باللہ بول بوش چھُم، بلراوتم سادم بلاے لگے۔ یا اللہ۔ یا حبیب، بخدا چھُس نہٕ زٔمیٖن بدکار، تھاوتم پٮ۪ٹھ عالم بلا۔ یا اللہ صلی علیک یا رسول اللہ، وسلم علیک یا۔ ہزاران درود بذات محمد جانو علیک الصلاۃ۔ پروردگارا کر دل دادن شفا۔ اے اللہ کر مرض دارن مرضن شفا۔ یا اللہ کر قرض دارن قرضن ادا۔ یا اللہ از بے اولادن رٕتۍ اولاد۔ یا اللہ از بے روزگارن رٕتۍ روزگار۔ یا اللہ یِم یتھ جماعتس منٛز بیمار یِمن شفا۔ اے اللہ صدر صٲبن موج بیمار تٔمِس کر شفا۔ اے کریما أمۍ سٕنٛدۍ رشتہٕ دار گُزریمٕتۍ برادر پروردگار عالمین تِمن کر مغفرت۔ یا اللہ تِہنٛز قبر کر پر نور۔ خدایا۔ ضایع، تِمن کر کروٹ کروٹ جنت عطا۔ پروردگار عالمین، دعائے شفا ڈاکٹر عبدالغنی وگے صٲب، عبدالرشید گنائی صٲب، پروردگار عالمین، یِمن کر شفائے کامل۔ خدایا، یِہنٛدٮ۪ن أنٛدرِمٮ۪ن دادٮ۪ن کر أنٛدری شفا، نیٚبرِمٮ۪ن مرضن کر نیٚبری شفا، بے روزگارن دِ رٕتۍ روزگار، بے اولادن دِ رٕتۍ اولاد۔ خدایا، مسلمانن کر پنٕنۍ حفاظت، مسلمانن کر پنٕنۍ رفاقت، عالم اسلامس دِ عزت۔ خدایا، یتھ جماعتس نارس گلزار، یہِ پوٚر یہِ کر پننہِ بارگاہہِ منٛز قبول۔ طالب علم کرُکھ کامیاب، یِم گرن منٛز بیمار تِمن شفا، یِم ہسپتالن منٛز بیمار تِمن شفا۔ خدایا، منگان چھی از کر سانٮ۪ن گۄنہن مغفرت، از کر سانٮ۪ن عیبن پردٕ پوشی، از آسمٲنی بلایو نِش نجات، زمینی بلایو نِش نجات، ناگہٲنی بلایو نِش نجات۔ اے خدایا، دُنیہکیو وٲرِداتو نِش نجات۔ یِمو مےٚ ذمہٕ دٲری تھٲومٕژ دعا کرنٕچ، تِہنٛدۍ خانہٕ آباد۔ خدایا، یِمن مول موج بیمار تِمن شفا۔ خدایا، شفائے کاملہ کرُکھ عطا، شفائے عاجلہ کرُکھ عطا۔ خدایا، سٲنۍ والدین تھاوُکھ سلامت، یِمن گُزریمٕتۍ تِمن مغفرت، یِمن زندٕ تِمن سلامت۔ اسہِ دِ تِہنٛز خدمت کرنُک توفیق۔ خدایا، میون والدین تہِ تھاوُن سلامت۔ خدایا، سٲنۍ یار دوست رفیق تھاوُکھ سلامت۔ آل جموں و کشمیر تحریک صوت الاولیاء تھاوُن سلامت۔ اے ربا، امیُک ورکر سلامت، امیُک طالب علم سلامت، امکٮ۪ن اساتذہن کر پنٕنۍ حفاظت۔ پروردگار عالمین، امیر اعلیٰ صٲبس پنٕنۍ حفاظت، سانٮ۪ن پیرن مرشدن پنٕنۍ حفاظت۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ واہل بیتہ اجمعین۔ صف کرو مکمل، روزانہ بِہِو نماز۔